5، سورہ نساء، آیت نمبر 103۔ اگر نمازِ بورڈ ییٚتہِ تہِ آسہِ، تتھ تہِ چھِ آیت لیکھِتھ۔ پرٛٮ۪تھ کُنہِ مسجد منٛز چھِ نمازِ بورڈس یہِ آیت لیکھِتھ، "ان الصلاة كانت على المؤمنین كتابا موقوتا"۔ بے شک مومنن چھِ نماز آمٕژ مقرر وقتن پٮ۪ٹھ فرض کرنہٕ۔ فجرس پنُن وقت، پیشنس پنُن وقت، دِگرس پنُن وقت، مغربس پنُن وقت، خۄفتنس پنُن وقت۔ اگر أسۍ عمداً قصداً یہِ نماز اورٕ یورٕ پرو، اتھ چھِ ونان قضا۔ عذر اگر آسہِ، تیٚلہِ چھُس نہٕ پرواے۔ اگر عمداً قصداً کٔرٕن، تیٚلہِ تہِ چھُس گۄناہ۔ کیٛاہ؟ کانٛہہ چھُنہ ونان، "وَلہٕ وۄنۍ کُس وۄتھِ صُبحٲے آز 5:45، وَلہٕ پتہٕ چھُ مےٚ 8:30 وۄتھنُے، 2 کرٕ بہٕ کُنُے۔ وۄنۍ کتہِ وۄتھٕ؟ پتہٕ پرٕ نٮ۪ماز، پتہٕ یِم بیٚیہِ، پتہٕ شۄنٛگہٕ، پتہٕ کرٕ یِم نِندٕر، پتہٕ کرٕ وۄتھٕ۔ وَلہٕ وۄنۍ تھاوٕ بہٕ 8:30 الارم، وۄنۍ چھُ مےٚ وۄتھنُے تہِ وۄتھنُے، 2 کرٕ بہٕ کُنُے۔ پتہٕ چھُم بُتھ ہُتھ تہِ چھلنُے، یُتھ تہِ چھلنُے، اکوے بُتھ یی چھلنُے۔" نٮ۪ماز مۄکلاو یِکُن پٔرِتھ، چایہِ پیالس دِ تھپھ، کونٛز تُل اتھس کٮ۪تھ، دُکان ترٛاو یَلہٕ۔ یا کانٛہہ چھُ پیشن، دِگر، شام، یِم ترٛٮ۪نوَے وقت کران عمداً قصداً قضا۔ پتہٕ ییٚلہِ یِوان، خۄفتنس چھُ یہِ آسان پتہٕ مسجد منٛز 20-20 گِنٛدان۔ فِکرٕے چھُنہٕ پتہٕ تران سورہ فاتحہ، یہِ ہسا یہِ زمہِ سورہ، تسبیح۔ اورٕ چھُ انسانس آسان خۄفتن چھُ پانٛژھ مۄکلاونَے، أمۍ چھُ دُہٕچ آسان مۄکلٲومٕژ۔ گوٚو، اگر عمداً قصداً انسان کرِ، یہِ تہِ چھُ، نتہٕ چھُ وقت مقرر، چھُنہ وقت مقرر؟ وٕچھِو حدیث پاکس منٛز کیٛاہ آو۔ گوٚو، قرآنن ووٚن نٮ۪مازن چھُ وقت، ہاں، ؤنِو تُہۍ تہِ، نٮ۪مازن چھُ وقت مقرر۔ وۄنۍ اگر یہِ چھوٗٹ آسہِ نا، تیٚلہِ وَنہِ ہا کانٛہہ، ہتو مےٚ کتہِ چھُ دۄہس یِوان آفسس منٛز فرصت یا دُکانس پٮ۪ٹھ، بہٕ تھاوٕ صُبحٲے پانٛژوَے وقت پٔرِتھ۔ مۄکلیو قصے۔ مگر تہِ چلہِ نہٕ۔ نہ، چھُ قرآن۔ دوٚپ پننِس وقتس پٮ۪ٹھ۔ وٕچھ، امہِ پتہٕ کیٛاہ کوٚر شرح نبی کریم صلی اللہ علیہ وآلہ وسلم؟ ابو داودس اندر جلد 1، صفحہ نمبر 204، 205، کتاب الصلاۃ، باب المحافظۃ علی الصلاۃ، حدیث نمبر 424، باب نمبر 157۔ مشکات جلد 1، صفحہ 196، کتاب الصلاۃ، الفصل الثانی، حدیث نمبر 524۔ راوی چھُ حضرت عبادہ بن صامت رضی اللہ تعالیٰ عنہ، فرماوان، فرمو رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، "خمس صلوات افترضہن اللہ تعالیٰ"، خداین کرنو پانٛژھ نمازٕ فرض۔ کٔژ؟ ییٚمیُک اسہِ تھوڑا بہت پتھ کُن بوٗز۔ "من احسن وضوءہن"، ییٚمۍ رٕتۍ پٲٹھۍ کوٚر وضوٗ، شُبہِ دار پٲٹھۍ کوٚرُن وضوٗ، فرٲیضن، وٲجباتن ہُنٛد، سنتن ہُنٛد تھووُن خیال۔ "وصلاہن لوقتہن"، پتہٕ پٔرٕن پنٕنۍ نماز پننِس وقتس۔ پنٕنۍ نماز پٔرٕن پننِس وقتس پٮ۪ٹھ۔ "واتم رکوعہن وخشوعہن"، پتہٕ یہِ نماز پٔرٕن خشوع تہٕ خضوع سان، امیُک قیام، امیُک رکوع، امیُک سجدٕ اطمینان سان۔ "کان لہ علی اللہ عہد ان یغفر لہ"، خدا دپان، أمۍ سٕنٛز مغفرت گٔے میانہِ مٹہِ۔ بیٚیہِ بوٗزِو ترجمہٕ۔ ییٚمۍ رٕتۍ پٲٹھۍ کوٚر وضوٗ، پتہٕ پٔرٕن نماز پننِس وقتس، پتہٕ پٔرٕن خشوع خضوع سان نماز، رۄب دپان، أہنٛز مغفرت گٔے میانہِ مٹہِ، أہنٛدٮ۪ن گۄناہن قلمہِ اپوٗ ڈالُن گٔے میٲنۍ کٲم۔ اگر کٲنٛسہِ اتھ اپوزِٹ کوٚر، اینٹانیمس منٛز کوٚر، "ومن لم یفعل فلیس لہ علی اللہ عہد ان شاء غفر لہ وان شاء عذبہ"۔ اگر کٲنٛسہِ نہ وضوُک تھوو خیال، نہ وقتُک تھوو خیال، نہ ہُمیُک خیال، نہ ییٚمیُک خیال، رۄب دپان، میانہِ مٹہِ چھُنہٕ۔ عذاب دِمہٕ سا، مغفرت دِمہٕ سا، چھُ دیٖگر سوال، مگر أہنٛز مغفرت چھَنہٕ میانہِ مٹہِ۔ وۄنۍ کیٛاہ کوٚر نبی صٲبن بیان؟ نماز ٲسۍ زِ پران، ؤنِو سا تُہۍ تہِ بڑِ بڑِ، کیٛاہ ٲسۍ زِ پران؟ بہٕ دِمہٕ نہٕ وۄنۍ حوالہٕ تۄہہِ زیادٕ کینٛہہ، بہٕ بچاوٕ ٹایم۔ پانٛژن کِتابن ہُنٛد چھُ مےٚ حوالہٕ یتھ۔ حدیثس۔ کٔژن؟ تبرکن دِمہٕ بہٕ اکہِ کِتابہِ ہُنٛد حوالہٕ۔ بخاری، جلد نمبر 1، صفحہ نمبر 693، کتاب المناسک، باب الجمع بین الصلاتین بعرفہ، حدیث نمبر 1566، باب نمبر 1050۔ ترمذیس منٛز تہِ یہِ حدیث، ابو داودس منٛز یہِ حدیث، نسائیس منٛز یہِ حدیث، ابن ماجہس منٛز یہِ حدیث۔ حضرت جعفر بن محمد رضی اللہ تعالیٰ عنہما چھُ پننِس بابہٕ صٲب سٕنٛدِ حوالہٕ روایت نقل کران۔ سمجھ۔ توجہ چھُوا مےٚ کُن؟ حج آسہِ کوٚرمُت واریاہو، خدا کٔرِنکھ قبوٗل۔ یِم گژھن وٲلۍ، تِمن تہِ واتنٲیِن بسلامت۔ یِمن نہٕ وُنہِ تۄہہِ سان مےٚ سان طاقت چھُ گوٚمُت، پروردگار ترٲیِن پننٮ۪ن غیبی خزانن دروازٕ یَلہٕ، اَسہِ تہِ کٔرِن سُہ سفر نصیٖبس۔ اتہِ چھُ یِوان حجس منٛز رُکُن اکھ، تتھ چھِ ونان وقوفِ عرفات۔ کیٛاہ؟ حٲج صٲبن پیٚیہِ یاد۔ وقوفِ عرفاتُک معنی گوٚو، 9مہِ ذی الحج چھُ پیوان ظہرٕ پٮ۪ٹھٕ 10مِس ذی الحجس فجرس تام کانٛہہ نتہٕ کانٛہہ ساعت عرفاتس منٛز گُزارُن۔ اتھ چھِ ونان وقوفِ عرفات۔ کیٛاہ؟ ییٚلہِ وۄنۍ خداوندِ کریم تۄہہِ تہِ یژھِوٕ، مےٚ تہِ یژھِ، اسہِ پیٚیہِ یہِ تتہِ یاد۔ مگر یِم وٕنکیٚنس چھِ گژھان حٲج صٲب، یا یِم پتھ کُن گٔے، یا تا صبحِ قیامت یِم گژھن، تِم چھِ تتہِ ظہر تہٕ عصر پران یِکوٹہٕ۔ شاید وٲتۍ نہٕ دادس۔ وۄنۍ کوٚت واتنوو یہِ بد اعتقٲدۍ پروردگارن؟ نبی سٕنٛدِس اختیار کِس دروازس تام۔ حج چھُے نہٕ توٚتام قبوٗل، یوٚتام نہٕ یِم زٕ نٮ۪ماز یِکوٹہٕ پرٮ۪کھ۔ پرِ کٔمۍ؟ خداین پرِ؟ کتٮ۪ن ووٚن؟ تٔمے ووٚن نَے، مےٚ کٔرمَے فرض پننِس وقتس پٮ۪ٹھ، تٔمۍ کتہِ ووٚنُے ژےٚ پرٕنۍ؟ تٔمۍ نَے ووٚنُے نہٕ 30 سپارن منٛز ژٕ پر فلٲنۍ جایہِ زٕ یِکوٹے، کُنہِ جایہِ چھُنہٕ لیکھِتھ۔ یِم چھِ نبیَن پرِمٕژ۔ اللہ۔ ہاں، یِم چھِ۔ وۄنۍ زن دپہِ کانٛہہ بد اعتقٲدۍ، دپہِ، بہٕ چھَس نہٕ نبی با اختیار ماننٕے۔ اہن، ژٕ کۄس ترٛٹھ ژھٕنکھ تیٚلہِ پانس؟ ژٕ کُس حج کرکھ؟ ژےٚ واجہِ گژھی تتی۔ حج کیُتھ؟ حجی نَے چھُ۔ ہے، یہِ نسا چھَنہٕ پام، اَسہِ منٛز کُس چھُ بد اعتقٲدۍ؟ أسۍ چھِ سٲری خۄش اعتقٲدۍ۔ أسۍ حظ چھِ مُسلمان، أسۍ حظ چھِ کلمہٕ گو۔ تۄہہِ منٛز کس أکِس چھُنہٕ ٹوٹھ نبی میانہِ کھۄتہٕ زیادٕ؟ اگر بہٕ 10 وُہُر بچہِ تُلن، یہِ تہِ آسہِ دپان، سون مال تہٕ جان نبیَس قربان۔ أمِس تہِ چھُنا نبی؟ موج بیٚنہِ کوٗر آسہِ نٮ۪برٕ کنہِ درودٕچ کرٛٮ۪کھ چٮ۪وان، تٔمِس چھِنا ودان کرٛٮ۪کھ ژلان نیٖرِتھ، تس تہِ چھُنا نبی؟ بہٕ چھُس نہٕ مُخالفت کران، بہٕ چھُس فِکرِ تاران۔ یہِ بد اعتقٲدی تہِ چھُنا تتہِ اکٲے اذان، زٕ تکبیٖر، زٕ نٮ۪مازٕ یِکوٹے۔ ییٚلہِ نبیَن یہِ ظہر تہٕ دِگر تتہِ یِکوٹے پوٚر، عرشِ مجیدٕکۍ خداین نَے نعوذ باللہ پھاٹن واد لوگ کینٛہہ۔ ہتہٕ حظ، مے ووٚنمے سورہ نساءس منٛز پننِس وقتس فرض۔ چانہِ زیوِ تے کرنووُم اعلان، ہے، پننِس وقتس ٲسِو پران، ییٚتہِ کیٛاہ کوٚر تِمو؟ مگر نبی چھُ پران، ہیرٕ چھِ گژھان خاموشی۔ یہِ گٔے نا خاموشی امہِ کتھِ ہُنٛد جواب، ہتہٕ حظ میانہِ محبوبہ، ژےٚ تہِ چھا بٲگرومُت؟ یہِ ژےٚ کوٚرُتھ تی مےٚ منظوٗر۔ بے وننٕے سے ولسوف یعطیک ربک فترضیٰ۔ اہن حظ، مےٚ کتھ کیُتھ؟ بہٕ چھُس خالق، بہٕ چھُس مٲلِک۔ مےٚ کتھ کیُتھ؟ مےٚ گژھم رٲضۍ آسُن ژٕ۔ تیوٗت دِمے، تیوٗت دِمے، ژٕ گژھم رٲضۍ۔ پتہٕ ییٚلہِ لاسٹُک تفسیٖر ژٕ پھِرکھ، ییٚلہِ ژےٚ وُمبُر گژھی کِتابن منٛز مس، ییٚلہِ ژٕ ساسہٕ بٔدِس لِٹریچرس مُطالعہ کرکھ، ییٚلہِ ژٕ پٔزۍ پٲٹھۍ 1400 ؤرین ہٕنٛز تاریٖخ مُطالعہ کرکھ، لاسٹُک تفسیٖر چھُ۔ ٹٲٹھِس نبیَس کوٚر صحابو سوال، کر حظ گژھکھ رٲضۍ؟ یہِ چھُے رۄب دپان، تیوٗت دِمے رٲضۍ گژھ، ژٕ گژھم رٲضۍ گژھ، کر حظ گژھکھ؟ فرمووُکھ، ییٚلہِ لاسٹُک اُمتی آسٮ۪م نا جہنمس منٛز۔ پتہٕ ییٚلہِ تٔمِس کر تھپھ، پتہٕ انن مۄکلٲوِتھ پننہِ شفاعت سۭتۍ کرن جنتس دٲخل۔ پتہٕ دِ میانیو صحابو نظر، اتہِ ما چھُم کانٛہہ؟ ییٚلہِ نہٕ اورٕ آسٮ۪م کٕہٕنۍ، دپس، ژٕ مےٚ رٲضۍ۔ ژٕ تہِ آو واتنووُکھ خۄداوند کریٖمن تِمنٕے پایہِ نازن تل۔ ژٕ نہ چھُکھ نہٕ اختیار مانان، مگر بہٕ ہسا چھُس سُہ اینٹی بایوٹک دِوان ییٚتٮ۪ن نہٕ ژےٚ ژلنس چھُے وار۔ یا تہٕ کٔرۍ زِ أزکہِ پٮ۪ٹھ حج کرُن بنٛد پننہِ خٲطرٕ، نتہٕ ییٚلہِ تتہِ یِم نٮ۪ماز زٕ چھُکھ پران یِکوٹ، کس نے پڑھی؟ کٔمۍ خۄدایَن ووٚننَے 30 سپارن منٛز تتہِ آس پران وقوفِ عرفاتس منٛز زٕ نٮ۪ماز، اکٲے آذان، زٕ تکبیٖر؟ یِم چھِ چٲنۍ تہٕ میٲنۍ غمخوار پیغمبر۔ وَن رۄب گوٚژھ نہ ہیرٕ وَنُن، ہتہٕ حظ پانٛژن وقتن پانٛژھ فرض، ییٚتہِ کیٛاہ کوٚرتھ اَتھ؟ مگر نہ، نہ، نبی چھُ صحابن پرناوان، ہیرٕ چھُ گژھان خاموشی، زن چھُ گژھان آلو، میانہِ محبوبہ، ژےٚ یہِ اَتہِ عرفاتس منٛز کوٚرتھ، مےٚ چھُ تی منظوٗر۔ وَن میانہِ وقتہٕ کہِ مُسلمانہ، اگر ہا ژٕ ییٚتہِ آسہِ یہِ وَنکھ کہِ کائنات کِس پیغمبرس آو نہٕ اختیار عطا کرنہٕ۔ قرآن چہِ آیتہٕ چھُکھ ہورٕ یور انان تہٕ یورٕ ہور انان۔ یِم بُتن پٮ۪ٹھ نصب، تِم چھُکھ ولی کٲملن ٹھاسان۔ یِم مشرکن متعلق آیہِ، تِم چھُکھ پیغمبرن ٹھاسان۔ یِم کافرن متعلق آیہِ، تِم چھُکھ صحابن پٮ۪ٹھ چسپان کران۔ ییٚتہِ زن کرکھ ژٕ ڈینٛجہِ تٔلۍ پن، پن تٔلۍ ڈینٛج۔ میدانِ عرفاتس منٛز ٲسۍ ژٕ تہِ تپالہِ دیوس، توٚتُے ووتُکھ۔ ژٕ کوٚت ووتُکھ؟ چون حج چھُنہٕ توٚتام قبوٗل، یوٚتام نہٕ یِم زٕ نٮ۪مازٕ تِتھَے پٲٹھۍ پَرَکھ، یِتھ پٲٹھۍ اَتٮ۪ن زٕ نٮ۪مازٕ رسوٗلِ خۄدایَن چھِ پَرِمَژٕ۔ اللہ۔ چون حج کرِ نہٕ توٚتام پروردگار قبوٗل، یوٚتام نہٕ اَتہِ یہِ وقت گُزارَکھ۔ آز تہِ چھُ پرٛٮ۪تھ کانٛہہ مُسلمان دُنیاہُک اوٚت واتان۔ زٕ نٮ۪ماز چھا یِکوَٹَے پَران کِنہٕ نہٕ؟ آذان اَکٲے، تکبیٖر زٕ، نٮ۪مازٕ زٕ، مگر أکسٕے وقتس۔ کیٛاہ؟ وۄنۍ کوتاہ اختیار آو نبی صٲبس دِنہٕ؟ اتہِ ما چلی ژےٚ وۄنۍ؟ اوس اکھ نفر اکھ، ناو ہٮ۪مہٕ نہٕ بہٕ کینٛہہ، پیداوار چھُس نہٕ اسلام آباد کُے، واریاہ نصف زندگی گُزٲرٕم ییٚتی۔ وۄنۍ اوس دعایہِ فقیٖر تہٕ ہجرت پیٚیہِ پتہٕ کرٕنۍ تہٕ سُہ چھُ پتہٕ زیوٗٹھ اکھ داستان۔ پتہٕ ییٚلہِ سُہ اورٕ آو حج کٔرِتھ، ییٚتہِ پھٔہلوو تٔمۍ لُکن۔ دوٚپنکھ، یہِ ہسا یہِ، مےٚ پرنٲو کعبس منٛز نٮ۪ماز۔ سُہ اوس چھانہٕ کٲم کران۔ الم ترا پٮ۪ٹھ اوسُس بۄن کُن میٲنۍ پٲٹھۍ یاد، سُہ تہِ اَڑگوٚڑ مَڑگوٚڑ۔ لُکھ گٔے حٲران علاقے کُٹہارس منٛز، اما یہِ کیٛاہ؟ ہتو أمۍ چھانن پرنٲوا تتہِ نٮ۪ماز؟ یہِ چھُ قسم ہاوان، یہِ چھُ قرآن ہاوان۔ وۄنۍ کیٛاہ بنہِ؟ پٮ۪ٹھٕ آو تازٕ تازٕ حج کٔرِتھ، وۄنۍ کۄس چھُ جُرت ہے ژےٚ پرنٲوِتھ نہٕ؟ بہٕ حظ اوسُس پرناوان کنگن ہالہِ جُمعہ۔ بہٕ ووٚتھُس امہِ کیمڑی بسہِ منٛز بۄن، بہٕ ووٚتھُس کنگن ہال گامس کُن۔ مےٚ چھِ پٔتۍ کِنۍ پکنٕچ آواز گژھان، مےٚ دِژ پتھ کُن نظر، اتہِ حظ چھُ بُزرگ اکھ، أمِس حٲج صٲبس ہیوٗ بُزرگ اکھ، مگر ریشہِ ہن أمِس نوٗرٕ پھٔتۍ وۄتھان بُتھِ۔ مےٚ کٔر أمِس سلام، دوٚپُن، "گوٚبُر کتہِ روزان؟" دوٚپمَس، "بہٕ روزان ہردٕ توٗرِ۔" دوٚپُن، "یور کوٚت؟" دوٚپمَس، "جُمعہ ییٚتہِ پرناوان۔" دوٚپمَس، "تُہۍ کتہِ روزان؟" دوٚپُن، "بہٕ روزان خبر یِسہِ ووٚن مےٚ کِنہٕ اورٕ سہِ۔" دوٚپمَس، "یور کوٚت؟" دوٚپُن، "مےٚ چھِ رِشتہٕ دار، بہٕ اوسُس تازٕ تازَے آمُت حج کٔرِتھ، مےٚ دوٚپ، آز ہٮ۪مہٕ بہٕ یِمن۔" دوٚپمَس، "ہے، مےٚ دِکھ نا سوالس أکِس جواب؟" دوٚپُن، "کیٛاہ؟" مےٚ دوٚپُس، "پھلٲنۍ چھانَے دَپان مےٚ پرنٲو تَتہِ نٮ۪ماز۔" دوٚپُن، "اَوا پوٚزُے چھُ وَنان۔" کیٛاہ چھُ؟ دوٚپُن، "تٔمِس کَتہِ یوٚژھُے کعبٕکۍ خۄدایَن تور یُن کعبَس نِش؟ تٔمۍ رَچے دوٗر أکِس جایہِ ٹٮ۪نٛٹَس منٛز زنان، سُہ اوسُے تِمنٕے پرناوان نٮ۪ماز۔ سُہ اوسُے زنانَن کران عمارت۔ ییٚتہِ کیٛاہ پھٔہلووُن؟ ہتو، کۭتِس کالَس کرَکھ یہِ لَلہٕ کھوٚر؟ کۭتِس کالَس وَنَکھ خۄد غرضی؟ کۭتِس کالَس چلنَے یِم رُستُمٕنۍ دَم؟ ژٕ تہِ واتکھ میدانِ عرفاتس منٛز توٚتُے۔ واتیا؟ کۭتیاہ آیہِ تِم، یِم نہ ییٚتہِ چھِ خبر کیٛاہ ونان۔ تتہِ پرِوٕ نا زٕ نٮ۪ماز یِکوٹے؟ ہاں، کتھ کٔرِو سا، جواب دِیِو۔ ییٚلہِ ژےٚ زٕ نٮ۪ماز یِکوٹے پرٮ۪تھ، ژےٚ کیٛاہ زٲنِتھ پرٮ۪تھ یِم؟ ژےٚ زونُتھ یِمے یی کہِ یِم چھِ نبی صٲبن ییٚتٮ۪ن پرِمٕژ۔ اکھ گٔے نبی سٕنٛز اطاعت، سۄ گٔے ٲسۍتھٕے۔ مگر مےٚ چھُ سوال اتٮ۪ن کھڑا گژھان کہِ وقت چھُ اکوے، نٮ۪ماز چھِ زٕ۔ ہوٚتہِ کوٚر قرآنن الگ اعلان، ییٚتہِ کوٚر حدیثن الگ اعلان۔ گوٚو نا عام اعلان؟ مگر عرفاتس منٛز چھِ سٲری آسان یِکوٹہٕ، اکٲے آذان، زٕ تکبیر، یِکوٹے نماز۔ تب سے لے کر آج تک نبی کے اختیار پر عمل ہو رہا ہے اور آج سے لے کر قیامت کی صبح تک ہو جائے گا۔ گٔے اکھ مثال۔ دوٚیِم مثال پٔکِو سا۔ دوٚیِم مثال گٔے، پتہٕ چھُ مزدلفہ۔ کیٛاہ چھُ؟ مزدلفہ۔ اتہِ چھُ یِوان مزدلفہس اندر۔ اتہِ چھُ یِوان مزدلفہس اندر نمازِ مغرب تہٕ نمازِ عشاء یِکوٹے پرنہٕ۔ مغرب تہٕ عشاء۔ 15 کتابن ہُنٛد چھُ مےٚ حوالہٕ۔ کٔژن؟ تۄہہِ مہٕ گژھنو وہمہٕ۔ یُتھ نہٕ تُہۍ ٲسِو کھوژان کُس تام چھُ شاید بحر العلوم ممبرس پٮ۪ٹھ۔ ہے، بہٕ ہسا چھُس اکھ لۄکُٹ مۄکُٹ ادنا طالب علم۔ تُہۍ روٗزِو بڑٕ ہوشن حواسن منٛز کہ کہاں کی میں نے ابتدا، کہاں جانا نہیں معلوم۔ سفر جو طے کیا میں نے، باقی سفر نہیں معلوم۔ مےٚ کیٛاہ چھُ بوزُن تہٕ بہٕ کیٛاہ چھُس بوزان۔ کۄس نماز چھِ اَتہِ یِوان یِکوَٹَے پرنہٕ؟ 15 کِتابہٕ۔ بُخاریَس منٛز چھُ یہِ شٮ۪ن جایَن۔ کٔژَن؟ اَکھ حوالہٕ دِمہٕ بہٕ۔ شیٚیِم حوالہٕ بُخاریُک۔ بُخاری جلد 2، صفحہ 745، کتاب المغازی، باب حجۃ الوداع، حدیث نمبر 1535، باب نمبر 547۔ رٲوی چھُ حضرت ابو ایوب رضی اللہ تعالیٰ عنہ۔ فرماوان، ییٚلہِ حجۃ الوداع کِس موقعس پٮ۪ٹھ مزدلفہس منٛز وٲتۍ، نبی صٲبن پرنٲو شام تہٕ کھۄفتن یِکوٹے۔ کیٛاہ پرنووُکھ؟ ہوٚتہِ کیٛاہ ووٚن قرآنن؟ پننِس پننِس وقتس۔ پتہٕ کیٛاہ کوٚر نبی صٲبن اعلان؟ تُہۍ ٲسۍزیو وقتس پٮ۪ٹھ پران، مگر کائناتُک پیغمبر صلی اللہ علیہ وآلہ وسلم، یِم چھِ ہوٚتہِ عرفاتس اندر ظہر تہٕ عصر أکسٕے وقتس ادا کران۔ پٔتۍ کِنۍ چھُ حضرات صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ پتہٕ چھُ بیٛاکھ مقام واتان مزدلفہ، اتہِ چھُ مغرب تہٕ عشاء یِوان یِکوٹہٕ ادا کرنہٕ، بلکہِ چھُ علماء کرامو لیوٚکھمُت، اتھ چھِ اذان تہِ اکٲے، اتھ چھُ تکبیر تہِ اکوے۔ یہِ چھِ یِوان یِکوٹہٕ یہِ نماز پرنہٕ، مگر زٕ نماز وقت یِوان اکوے مقرر کرنہٕ۔ وۄنۍ ییٚلہِ کائناتُک پیغمبر صلی اللہ علیہ وآلہ وسلم یا تہِ چھُ عرفاتس منٛز نماز پرناوان، نتہٕ چھُ مزدلفہس منٛز نماز پرناوان، مگر أکسٕے وقتس منٛز چھُ ہوٚتہِ تہِ زٕ نماز یِوان پرنہٕ، أکسٕے وقتس منٛز چھِ ییٚتہِ تہِ یِوان زٕ نماز پرنہٕ۔ مگر تنہٕ پٮ۪ٹھ وُنیُک تام وُچھ نہٕ مےٚ اتھ پٮ۪ٹھ کانٛہہ کلامہ کران، تنہٕ پٮ۪ٹھ وُچھ نہٕ مےٚ کانٛہہ اتھ پٮ۪ٹھ جرح کران، تنہٕ پٮ۪ٹھ وُچھ نہٕ مےٚ اتھ پٮ۪ٹھ کانٛہہ تعدیل کران، بلکہِ کائناتُک پیغمبر چھُ نماز پرناوان، پٔتۍ کِنۍ چھِ حضرات صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ ییٚلہِ یِم نماز چھِ پرناوان، کائناتُک پیغمبر چھُ امامتٕکۍ فرائض انجام دِوان۔ ییٚلہِ یِمو نماز مۄکلٲو پٔرِتھ، تمہِ بیٚیہِ تہِ گوٚو نہٕ نعوذ باللہ نٲزِل کینٛہہ۔ کائنات کِس پیغمبرس متعلق گٔے نہٕ آیہ کریمہ تہِ نٲزِل کینٛہہ۔ ٹٲٹھِس پیغمبر سٕنٛدِس اتھ عمل کرنس مترادف گٔے نہٕ کانٛہہ آیت تہِ نٲزِل کینٛہہ۔ أسۍ دپاو قرآن مجیدن کوٚر اعلان، فلٲنۍ سپارِ منٛز چھُ رب فرماوان، فلٲنۍ آیہ کریمس منٛز چھُ رب فرماوان، فلٲنۍ سورہ شریفس منٛز چھُ رب فرماوان، مگر نبی چھُ یورٕ یہِ عمل کران۔ پٔتۍ کِنۍ چھِ حضرات صحابہ کرام، ہیرٕ چھِ خاموشی گژھان۔ أسۍ وٲتۍ بیٚیہِ تٔتھۍ مقامس پٮ۪ٹھ۔ رب العالمین سٕنٛز خاموشی گٔے امہِ کتھِ ہُنٛد جواب۔ اے میانہِ محبوب، یہِ ژےٚ اتہِ عرفاتس منٛز یا مزدلفس منٛز کوٚرُتھ، ژےٚ کوٚرُتھ تتہِ تہٕ مےٚ تہِ چھِ سۄے رضامندی۔ ژٕ اوسُکھ تتہِ عملاوان تہٕ بہٕ تہِ چھسے رٲضۍ۔ میانہِ محبوب، ژےٚ کوٚرُتھ، میٲنۍ خاموشی چھے امہِ کتھِ ہُنٛد جواب، بہٕ تہِ چھسے تتھ منٛز رٲضۍ۔ ووت یہِ اعتقاد مسلمان تہِ توٚتُے، ووت یہِ نہ مانن وول تہِ توٚتُے، ووت یہِ نام لیوا تہِ توٚتُے، ییٚمِس ییٚتہِ وُمبر گٔے لُکن ونان الف بے جیم دال، مگر ژٕ تہِ واتنووُکھ پروردگارن توٚتُے، ژٕ تہِ دیاونوونکھ تتہِ تِمے سجدٕ۔ ہے وقتہٕ کہِ مسلمانہ، ضمیر چھُے نہ بیدار گژھان، یہِ کتہِ چھُے شۄنٛگمُت یہِ ضمیر؟ ہا ہا، ییٚلہِ ژےٚ ظہر تہٕ عصر یِکوٹہٕ پوٚرُتھ، ہے، ژےٚ پیوٚوُے نہ تمہِ ساتہٕ یاد، ییٚلہِ چھُ اختیار پیارِ جناب محمد رسول اللہ۔ ہے، ییٚلہِ ژٕ مزدلفہس منٛز ووتُکھ، تتہِ ییٚلہِ نمازِ مغرب اوسُکھ ادا کران، تتہِ ییٚلہِ نمازِ خۄفتن اوسُکھ اکی ساتہٕ ادا کران، ہتہٕ وقتہٕ کہِ مسلمانہ، ژےٚ گوٚوُے نا ضمیر بیدار، ژےٚ پیوٚوُے نا یاد، یہِ چھُ اختیار جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ ہا ہا، اوٚت وٲتۍ سٲری اتھ مقامس پٮ۪ٹھ، سٲری چھِ تیٚلہِ اقرار کران، تتہِ نماز پرن وٲلۍ چھِ گوٲہی دِوان، تتہِ یۄس یہِ رکوع کرن وٲلۍ چھِ گوٲہی دِوان، تتہِ سجدٕ کرن وٲلۍ چھِ گوٲہی دِوان، تتھ میدانس منٛز واتن وٲلۍ چھِ گوٲہی دِوان، مزدلفہ واتن وٲلۍ چھِ گوٲہی دِوان۔ ہاں ہاں، أسۍ چھِنہٕ مانان تشریع اختیارن اندر تہِ با اختیار حضرت محمد عربی صلی اللہ علیک یا رسول اللہ۔ علیک یا حبیب اللہ، اللہ صلی وسلم علیک یا شان بڑی خان سٲنۍ کٔرِو حض بان۔ ساتہٕ ساتَے چھِ أسۍ دِوان فریاد۔ اللہ صلی وسلم علیہ۔ گوٚو یِمو دۄیو ترٛیٚیو رٮ۪وایتو سۭتۍ سپدیو ثٲبت خۄدایَن چھُ نبی صٲبس بیٚیہِ سُہ اختیار یتھ نہٕ آب ترنس چھُ گُنجٲیش۔ ما ترٮ۪س؟ چھُ بیٛاکھ۔ فقہٕچن کِتابن منٛز چھُ آمُت، اگر ہسا کٲنٛسہِ روزٕ پھُٹروو، کیٛاہ؟ یہِ اکھ رٮ۪وایت کرٕ بہٕ عرض۔ اگر کٲنٛسہِ روزٕ پھُٹروو، تیٚلہِ کیٛاہ چھُ اتھ؟ اتھ چھِ ترٛےٚ حُکم۔ کفارس چھِ، یا چھُ أمِس غۄلام کرُن آزاد۔ کیٛاہ؟ نتہٕ چھِ أمِس پاے در پاے 60 روزٕ تھاوٕنۍ، یعنی اکھ دۄہ تہِ گژھِ نہٕ منٛزس پھُٹُن۔ اگر اکھ دۄہ پھُٹ، نَیہِ سرٕ اکہِ پٮ۪ٹھ کرُن شروع۔ کٔژ حُکم گٔے؟ ترٛیٚیِم گوٚو، یا چھِ أمِس 60 مسکیٖن۔ یِم چھِنہ ترٛےٚ حُکم؟ یہِ چھُ قرآنِ مجیدُک نچوڑ فقہٕچن کِتابن منٛز۔ یہِ چھُ حُکمِ خۄدا۔ اگر روزٕ پھُٹہِ عمداً قصداً، یا تہٕ غۄلام آزاد، نتہٕ 60 روزٕ، نتہٕ 60 مسکیٖن۔ چھا؟ اتھ ما چھُ وۄنۍ لل کھُل کرنٕچ ضرورت؟ یہِ چھُ قرآنِ مجیدُک متفق علیہ فٲصلہٕ۔ 17 کِتابن ہُنٛد چھُ مےٚ حوالہٕ برونٛہہ کنہِ۔ کٔژن؟ 11 جاین چھُ یہِ حدیث بخاریس منٛز یوت۔ کٔژن؟ 11 جاین۔ وۄنۍ چھُنہ وقت بچاوُن۔ اگر وۄنۍ بہٕ یِم 17 حوالہٕ پرٕ، یتھ لگہِ نا واریاہ ٹایم۔ تِمو 17 سطرو بجاے پرو أسۍ اکٲے سطر، 16 سطر بچاوو أسۍ، تتھ ٹایمس کرو أسۍ روایت عرض۔ وۄنۍ چھُ پٮ۪وان وقتی طور وٕنکٮ۪ن تقریر تہِ کرُن، بہٕ چھُس عادت سے مجبوٗر۔ مےٚ چھُنہٕ اصلٲحی کتھ تہِ تگان بیانٕے کرٕنۍ حوالہٕ بغٲر۔ وۄنۍ یۄس عقیٖدس پٮ۪ٹھ بر مبنی آسہِ، تہٕ سۄ چھَنہٕ کتھٕے۔ مےٚ کوٚر عرض، بہٕ ہاوٕ تۄہہِ، دٔپِو مےٚ، ہے، ربٲنی صٲب چھُ اَسہِ شاید ونان یُہی، وٕچھ سا، یہِ چھُ 17 کِتابن ہُنٛد حوالہٕ لیکھِتھ۔ یِم چھِ مےٚ ورقہٕ ورقہٕ یِم 17 کِتابہٕ گۄڈٕ پھِرمَژٕ۔ پتہٕ یِمو پٮ۪ٹھ یہِ حوالہٕ کوٚڑمُت، وۄنۍ پرٕ بہٕ اکھ۔ بخاری جلد 1، صفحہ نمبر 784، کتاب الصوم، باب اذا جامع فی رمضان، حدیث نمبر 1814، باب نمبر 1213۔ تُہۍ ٲسۍزیو اہلِ اعتقاد روزان بڑٕ پختگی سان۔ تِم دلٲیِل چھِ خۄدایَس پتہٕ اعتقادس پٮ۪ٹھ حض بۄہرٮ۪ن منٛز، بۄہرٮ۪ن منٛز۔ حوالہٕ بوزان بوزان تھککھ، حوالہٕ بوزان بوزان دِکھ شالہٕ بال پٔتۍ کِنۍ نظر۔ اگر أسۍ طالبِ علم حوالہٕ دِنس پٮ۪ٹھ یِمو، تُہۍ ٲسۍزیو نہٕ کٲنٛسہِ ہِنٛزِ کتھِ سۭتۍ پننٮ۪ن 40 ؤرین ہُنٛد اعتقاد ضایع ژھٕنان کٔرِتھ۔ مضبوٗط روٗزِو۔ یہِ ریشمٲلۍ صٲبن اَسہِ علم ییٚتہِ بُلند کٔر، أسۍ دِمو پنُن زُو، پنُن جان، پنُن تن، پنُن من۔ ریشمٲلۍ صٲبس سۭتۍ دھوکہٕ کرو نہٕ کینٛہہ۔ اَسہِ چھُنہٕ منظوٗر۔ موت ییٚلہِ آسہِ، تیٚلہِ آسہِ تٔتھۍ علمہِ تل۔ عزت آسہِ تٔتھۍ علمہِ تل۔ اور خدا دِیِن نجات، کینٛہہ کیُتھ آسہِ تٔتھۍ علمہِ تل۔ سۄ علم نہ سانیو بُزرگو ترٛٲو تہٕ نہ ترٛٲیزیو تُہۍ نوجوان۔ یوٚتام اَسہِ دم میں دم چھُ، چاہے ہُہ بال رٔلتن یتھ بالس سۭتۍ، ہُہ بال رٔلتن یتھ بالس سۭتۍ، اَسہِ چھِ ریشمٲلۍ صٲبن آبہٕ یٲری کٔرمٕژ۔ ہم کچھ نہیں جانتے ہیں، ہم ریشمٲلۍ صاحب کا ذاتِ گرامی جانتے ہیں۔ آ، تِمو چھِ اَسہِ یِم عقٲیِد دِتمٕتۍ، اعمال دِتمٕتۍ۔ أسۍ چھِنہٕ رات کِس دیٖنس ایٖمان اَنن وٲلۍ کینٛہہ۔ نہ، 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 تیٚلہِ چھِ أسۍ خۄدایَس منٛگان موت۔ رات کِس دیٖنس ایٖمان اَننس پٮ۪ٹھ چھِ تیٚلہِ خۄدایَس موت منٛگان۔ تیٚلہِ چھِ دَپان، پروردگارا، یِژٕے ہن ییٚتہِ یورٕ نہٕ۔ أسۍ کرو نہٕ دغا بٲزی ریشمٲلِس سۭتۍ، نعوذ باللہ، کینٛہہ۔ أسۍ کرو نہٕ دغا بٲزی بابا بام دیٖنس سۭتۍ کینٛہہ۔ أسۍ کرو نہٕ دغا بٲزی زین الدین ولیس سۭتۍ کینٛہہ۔ أسۍ یِمو اوپ ژوپ یِموٕے آسہِ کوٚرمُت، یِموٕے آسہِ علم دِژ، تٔتھۍ علمہِ ہٕنٛدِس گۄڈس چھُ سگ دِنۍ درٛامُت لۄکُٹ مۄکُٹ مُبارک صٲبِ ربٲنی، یدوے یہِ تتھ علمہِ چھیٚپہِ تہِ لگہِ، کم تہِ کیٛاہ چھُ۔ کٔژن کِتابن ہُنٛد حوالہٕ چھُ؟ بہٕ چھُس پننٮ۪ن جوان باین فِکرِ تاران، 17۔ اکہِ کِتابہِ ہُنٛد حوالہٕ دیُتُم۔ حدیث پاک چھُ، رٲوی چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، دپان، أسۍ ٲسۍ نبی سٕنٛزِ بارگاہہِ منٛز بِہِتھ، خدمتس منٛز ٲسۍ حٲضِر، شخص آو، سٲیِل آو، پتھر پیوٚمُت آو، لژھِ گوٚمُت آو۔ أمۍ کوٚر عرض، دوٚپُن، ٹاٹھیا ہلاک گوس۔ کیٛاہ؟ ہلاک گوس، پتھر پیوٚس۔ کوٚرمَس، کیٛاہ گوٚو؟ دوٚپُن، بہٕ اوسُس روزدٔری ہٕنٛدِس حالتس منٛز، گرٕ واجنہِ گوس نزدیٖک، غسل گوٚم وٲجِب، وۄنۍ پھُٹ نا روزٕ۔ یِمو فرمووُس یی، یہِ مےٚ اَتہِ ووٚن، فرمووُس، کر غلام آزاد۔ دوٚپُن، نہ، سُہ گوٚژھُم طاقت آسُن کرن۔ مےٚ نہٕ لٲر تَل گاسہٕ، غلام کُس کرِ آزاد؟ ووٚن نا پوٚزُے۔ فرمووُس، تھاو پاے در پاے 60 دۄہن روزٕ۔ دوٚپُن، تَس مےٚ نہٕ اکھ دۄہ تھاونس سُمبتھ ہٮ۪کتھ، 60 دۄہ کُس بَرِ؟ اہن حض، کیٛاہ پتہ چھُ؟ مےٚ گوٚو یِمن 30 دۄہن منٛز اَتُر، 60 منٛز چھَنہٕ کَتھٕے۔ وۄنۍ کُس دَرِ؟ وۄنۍ کٔژ حُکُم گٔے؟ ترٛیٚیِم دوٚپہَس، کھیٛاوُکھ تیٚلہِ 60 مِسکیٖن۔ دوٚپُن، مےٚ نہٕ کالچَن وایہِ تہٕ بہٕ کھیٛاوَکھ 60، ییٚتہِ کُس کھیٛایَکھ؟ وۄنۍ کیٛاہ بَنہِ؟ بیوٗٹھ پتھر۔ شاباش، بیوٗٹھ پتھر۔ تام گٔے یِتھے رُما اکھ تہٕ بارگاہہِ رسالتس منٛز آیہِ کھٔزٕر ٹوٗکٕر اکھ۔ کیٛاہ آیہِ؟ بوٚڑ حض بوٚڑ کھٔزٕر پھوٚت۔ اتھ منٛز ٲسۍ، اتھ چھِ ونان عرق۔ عرق چھُ اکھ پیمان، یُس پھوٚت۔ یِمن بُزرگن چھِ پتہ، واے، یہِ گژھِ آسُن۔ کتھ کرن وٲلۍ تِم ٲسۍ تِم، نہ حض، ییٚلہِ بہٕ تہِ اوسُس نا لۄکُٹ، پتہٕ ٲسۍ نا، یورٕ چھِ ونان اسلام آبادس منٛز کھٔٹۍ کھٔٹۍ گِنٛدُن، اورٕ چھِ سِٹی منٛز ونان ژوٗرِ بِہُن۔ أسۍ ٲسۍ تیٚلہِ کھٔٹۍ کھٔٹۍ گِنٛدان۔ پتہٕ ٲسۍ بٔڑۍ پھٔتۍ آسان تِمن پرٛانٮ۪ن مکانن پٮ۪ٹھ، أسۍ ٲسۍ بچہٕ زٕ ترٛےٚ تتھ تل کھٔٹِتھ بیٚہوان۔ یِہوٚے اوس بوٚڑ پھوٚت۔ اتھ منٛز ٲسۍ 6.5 کِلوٗ کھٔزٕر۔ کیٛاہ؟ 6.5 کِلوٗ ٲسۍ اتھ منٛز کھٔزٕر۔ یِہوٚے کھٔزٕر ٹوٗکٕر آیہِ۔ نبی صٲبو فرموو، یہِ سٲیِل کوٚت گوٚو؟ ہتو، یُس سُہ ٲدۍ اوس دپان، بہٕ ہٮ۪کہٕ نہٕ غلام تہِ آزادٕے کٔرِتھ۔ سُہ سٲیِل کوٚت گوٚو؟ یُس سُہ دپان اوس، مےٚ 30 روزن منٛز گٔے مےٚ سِلپ تہٕ 60 منٛز کیٛاہ بنہِ؟ ہتو، سُہ سٲیِل کوٚت گوٚو؟ یُس ٲدۍ اوس دپان، بہٕ ہٮ۪کَکھ نہٕ 60 مِسکیٖن کھیٲیِتھ۔ یہِ گوٚو کھڑا، دوٚپُن، ٹاٹھیا، بہٕ حض چھُس حٲضِر۔ فرمووُس، رٹھ یِہوٚے کھٔزٕر پھوٚت بٲگراو غریٖبن، مِسکیٖنن، محتاجن، ژےٚ دِیی خۄدا معٲفی۔ مےٚ وَنکھ نا، قرآنن ووٚن غلام کر آزاد، قرآنن ووٚن 60 روزدر، قرآنن ووٚن 60 مِسکیٖن کھیاوُکھ۔ نبی چھُ أمِس کھٔزٕر پھوٚت دِوان، نیر بٲگراو۔ یہِ تہِ اوس چالاک۔ دوٚپُن، ٹاٹھیا، بہٕ کَس بٲگراو، مےٚ ہیوٗ غریٖبٕے نہٕ کانٛہہ۔ اورٕ گوٚژھ نہ مےٚ ہیوٗ پتھر پیوٚمُت آسُن کانٛہہ، ییٚمِس بہٕ دِمہٕ ہا۔ اورٕ چھُ سارنٕے صُبحُک غذا تہِ، شامُک غذا تہِ۔ اگر بیٚچھان، سُہ چھُس بہٕ۔ اگر نہٕ شامن وایہِ، سُہ نہٕ مےٚ، اگر نہٕ لٔر تل گاسہٕ، سُہ نہٕ مےٚ۔ نبی صٲبو فرموس، نیر گژھ، پانس تہِ کھیٚزِ، عیالس تہِ دِزِ، ژےٚ ووٚتھُے کفار نکھٕ۔ اللہ، اللہ۔ اکھ کھیٚزِ پانس، بیٚیہِ دِزِ عیالس، ژےٚ ووٚتھُے۔ ہتا مےٚ نہ چھُنہٕ فِکرِ تران، یِم ٲخٕر زمانٕکۍ مُسلمان کۄس بُخٲری چھِ پران۔ وۄنۍ ما چھِ بہٕ یہِ گری بنٲومٕژ یہِ بُخٲری؟ اَسے ووٚن کہن جاین چھُ یہِ بُخٲریَس منٛز۔ وۄنۍ ییٚلہِ اللہ تعالیٰ ہن ووٚن غلام آزاد، 60 روزٕ، ہاں، 60 مسکیٖنن کھیاوُن، یہِ چھُ حُکمِ قرآن، یہِ چھُ فقہ چٮ۪ن کِتابن منٛز متفق علیہ اصوٗل۔ وۄنۍ ییٚلہِ نبی صٲبن یہِ اصوٗل بدلوو، خۄدا گوٚژھ نہ دَپُن، میانہِ محبوٗبہ، کیٛاہ دٔلیٖل؟ پننٮ۪ن پننٮ۪ن الگٕے، زارپار کرن والٮ۪ن الگٕے، ٲس کھلٮ۪ن الگٕے، یِمن عرضی تراون والٮ۪ن الگٕے، اتہِ بارگاہس منٛز نٲنٛگٕر لاگن والٮ۪ن الگٕے، ڈامب لاگن والٮ۪ن الگٕے۔ نہ، نہ، ہُمۍ تہِ کٔر ژھۄپہٕ۔ اتھ چھُس بہٕ تی جواب ونان، ہُمۍ سٕنٛز ژھۄپہٕ گٔے، میانہِ محبوٗبہ، یہِ ژےٚ کوٚرُتھ، یورٕ کُس چھُے پرٛژھان؟ یہِ ژےٚ کوٚرُتھ، گوٚو با اختیار آو بناونہٕ حضرت محمد عربی صلی اللہ علیہ وسلم۔ اللہ تعالیٰ تھٲیِن اَسہِ اَتھ اعتقادس پٮ۪ٹھ قٲیِم تہٕ دٲیِم ہمیشہٕ خٲطرٕ۔ یِم اَتھ سٲنۍ علماء، بُزرگ، مشٲیِخ، مُبلغ، وٲعظ، خطیب، مفتی اَتھ خدمت، اَتھ یۄس یہِ اعتقادس کران، تِمن کٔرِنم پروردگار قدمن حفاظت، قدمن حفاظت، قدمن حفاظت۔ یِم یِم یور اَڑپھٔلۍ گۄلاب چھِ آمٕتۍ، یِمن کٔرِنم روزگارُک سبب، یِمن کٔرِنم رزقُک سبب۔ یِمو یتھ سٹی منٛز یہِ کانفرنس منعقد کٔر، تِہنٛدۍ خانہٕ آباد۔ یِمو یہِ مسجد آباد کٔر، تِم آباد۔ یور آمٕتۍ کرُکھ عبدالِ آباد۔ یِم یتھ مجلس منٛز ریشہِ سفید بُزرگ اتھٕ دٲرۍ دٲرۍ، یِہُنٛد ایمان تہٕ اعتقاد سلامت، چشمن پوشوُن گاش، کوٹھٮ۪ن موٗجوٗد ہوش، میانٮ۪ن والدینن سان، یِمن گٔمٕتۍ گُزریمٕتۍ تِمن کر مغفرت، یِمن نہٕ کانٛہہ فاتحہ پرنس سُمب تِمن مغفرت، یِمن نہٕ کانٛہہ ناو ہٮ۪نس سُمب تِمن مغفرت۔ پروردگارا، یور آمٕتۍ کرُکھ عبدالِ آباد، طالب علم کرُکھ کامیاب، یتھ محفل لول برن وٲلۍ کرُکھ۔